نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله أما بعد يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم أعوذ بالله من الشيطان الرجيم ادع إلى سبيل ربك بالحكمة والموئدة الحسنة وجادلهم بالتي هي أحسن إن ربك هو أعلم بمن ضل عن سبيله وهو أعلم بالمهتدين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما رب زدنا علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم اجعل القرآن عظيم ربي قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا اللهم استر عوراتنا وآمن روعاتنا
اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قائدا، واحفظنا بالإسلام راكدا، ولا تشمت بنا عدوا ولا حاسدا. اللهم إنا نعوذ بك من الطاعون والوباء والبلاء، اللهم إنا نعوذ بك من البرس والجنون والجزام ومن سيء الأسقام. اللهم انصر الإسلام والمسلمين في كل مقام، وذلل الشرك والكفر واليهود والنصارى والهنود في كل مقام. رب ارحمهما كما ربياني صغيرا، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. يا رب مشاد تاؤم كلمك بهار هاؤم، يا رب مشاد تاؤم كلمك بهار هاؤم، علمك مجام چاؤم کلمک بہار ہاؤم، علمک مجام چاؤم کلمک بہار ہاؤم. زامت بچس مسلمان توحید چمیون ایمان، زامت بچس مسلمان توحید چمیون ایمان، ات پیٹ میں پکناؤم کلمک بہار ہاؤم، ات پیٹ میں پکناؤم کلمک بہار ہاؤم. قمسن بچس نادان کرتم قرآن چیزان، قمسن بچس نادان کرتم قرآن چیزان، راز قرآن میں باؤم کلمک بہار ہاؤم، راز قرآن میں باؤم کلمک بہار ہاؤم. یا رب کرم عنایت ہیچھناو قرآن و سنت، یا رب کرم عنایت ہیچھناو قرآن و سنت، عامل قرآن بناؤم کلمک بہار ہاؤم، عامل قرآن بناؤم کلمک بہار ہاؤم. عاجز سے عاجز انسان ساراں چنور ایمان، عاجز سے عاجز انسان ساراں چنور
نور إيمان خادم ملة ما بناهم كالمكبهارهم خادم ملة ما بناهم كالمكبهارهم يا رب مشاتهم كالمكبهارهم آمین یا رب العالمین حمد و ثنا اللہ بدر گبرتر سند ذات اقدس حق درود و رحمت بر ذات مقدس مطہر محمد الرسول اللہ صلی اللہ علیہ وسلم سارنی چھ ذمہ داری بحثت آخری امت بحثت امت محمد الرسول اللہ صلی اللہ علیہ وسلم دعوت تبلیغ اصلاح امت ات ذمہ داری متعلق کر ضرور پرسگار پنن بندن رب کائنات سورہ اعراف آیت نمبر 6 فلنسعلن الذین ارسل الیہم ولنسعلن المرسلین پس کرو ضرور پرسگار تمن لکن یمن کن اسوز یہ مخاطبین یہ مدعین یہ مقتدی یہ امتی آدم علیہ الصلاۃ والسلام اس پٹھ الی یوم القیامہ یم تائی کیا اس آدم سبن امت کیا اس نوح سبن امت کیا اس ادریس علیہ الصلاۃ والسلام سنز امت کیا اس شیس علیہ الصلاۃ والسلام سنز امت یہ رود جاری ساری رب سند یہ دستور اور آخری امت آئی ببعوث فرماؤنا امت محمد الرسول اللہ صلی اللہ علیہ وسلم رب دبن یہ انسانیت پاد کرت مختلف انبیاء کرام صلوات اللہ تعالی علیہم اجمعین ہندن اممن مند کرم تقسیم یمن اممن تی یمن امتین تی پرچ پروردگار کیا بنخ ماذا عجبتم المرسلین کیا دیتو تو جواب یمی تہی کن سوز یمن اسوانن چھ انبیاء کرام یمن من شچ بڑ یمن منن چھ مرسلین یمن شن منز تشو سردار محمد الرسول اللہ صلی اللہ علیہ وسلم یمیم اللہ تعالیٰ ہن انبیاء کرام سوز صلوات اللہ تعالیٰ علیہم اجمعین یمن یم امت آئی عطا کرنے یمن امتن تی پرچ پروردگار میں تو سوز میں چنید پنن بند کیا دیت وہ تمن جواب تمو کور تبلیغ تمو کور حق ادائیگی تمو بو حق و صداقت چی دعوت تمو کور اتمام حجت تمو تھون کہن پارا تائی کیا ہون وہ تمن یل توی دعوت گئی وہ تیہز بوزن یل توی تیہز دعوت گئی وہ سماعت فرماون تائی کس کردار اپنو وہ تمن تائیں تُہ بنے و تمن ہیلپنگ ہینڈ تُہ بنے و تمن مانن ول تُہ بنے و تمن نافرمانی کرن ول تُہ بنے و تمن فرما بردار یم ون فرما بردار آسن بنے مت تمن چھ الگ مقام یم نافرمان آسن بنے مت تمن چھ الگ عذاب ام خطر چھ کھولن قرآن پاک قرآن پاک چھ ونن سورۃ الزمر اسمس آیت نمبر 61 دوستت رب فرماون وسیق الذین کفروا الی جہنم زمرا بیل حاق نین پکناو نین کافر کفر کفر گو چھپاون کافر گو چھپاون وول کفر گو چھپاون کافر گو چھپاون وول
عربی لغتس منچ اوے زمیندارس تہ ونن کافر کیازی یہ بیول چھپاون کتھ تل زمینس تل اور اصطلاحی ٹرمنالوجی اندر چھ ونن کافر یم اسلامس نش بت پھر یم اسلام بوزن پت اسلامس کور انکار دوشین وول یمین ہانکن پکناون یت پٹ گپن چیون چاروی چیون پکناون یمن چھ پتہ آسن لور ہت نفر یپر پکیو یپر پکیو یہے مثال چھ قرآن پاک کرن بیان یتھے پٹھ آسن یم پکناون یون کوکن وسیق الذین کفروا الی جہنم زمرا یم کافر ین ہانکن پکناون دک یک دن کوکن جہنم سکن رب فرماون حتى اذا جاءوها فتحت ابوابها تو تام یم پکناون یو تام یم واتن جہنم استام یا جماعت اس نجات سانن والدین نجات سانن احباب و اقارب نجات آمین یا رب العالمین یہ جہنم کوتا خطرناک قرآن مجید کی آیات چھبیت یہ سورت ستب پرنک چھ ذمہ دار پتن پیرت شنگ نلیس تک چھ ون سور ملک چھس نا ون ترہن آیاتن پہ سہ گھس یاد کر پن بچن پن کورین پن بچین پنس پانس تت من رب فرماون تقد تمید من الغیس یہ جہنم آس تیوت جوشیلا تیوت جوش آس جہنمس اس یت جہنمس کن نظر ترائے تمس باس جہنم یہ پھٹ جہنم یہ کلما الکی فوج سعلہم خزنتہا یل اخک جماعت عربی پٹھ چھ ونن زمر جماعت یت چھ آمت ون فوج تعداد ساس دہ ساس لچھ کروڑ کلما الکی فیہا فوج سعلہم خزنتہا یل اخک جماعت آس ات جہنمس کن یون پکناون یم یل جہنم کس بٹھس پٹھ واتن امن پرچھن یم جہنمک محافظین دارو یہ گو سورہ ملک سورہ زمرہ سندر کیا فرماو حتی اذا جاؤوها فتحت ابوابوها یلیم جہنم اس نشواتن تو یہ ہنگ خطرین کھولنا جہنمک درواز کوئی جا درواز ہم خطر چکولنا سورہ ہجر سورہ آیت نمبر 44 چویتا جی لہا سبعت ابواب جہنم شی سات درواز کس درواز سات درواز لکل باب منہم جزء مقسوم پرت کن درواز آسی اخ مخصوص جماعت یم زن اپر یم جہنم اس مز داخل یہود نصارا مشرک فاسق منافق زانی سود کار پرت کنس آسی الگ الگ پن انٹرنس اچھو یپر سود کار اچھو یپر بدکار اچھو یپر مشرک اچھو یپر ملحد اچھو یپر دہریا اچھو سا کشس سات درواز ناو تی ون امین دروازن ہن عبداللہ ابن عباس سری پڑیو رضی اللہ فرمون آخ جہنم اکس دروازہ سا اس ناو جہنم بیا خاص لذہ لام زایا لذا بیا خاص ختمہ بیا خاص سعیر بیا خاص سقر بیا خاص جہیم بیا خاص حاویہ امام رازی ان چھ بڑ لطیف کتھ ون مز بد باری کتھ ون مز یہ چھ تمس تفسیر پن امام رازی چھ ونن ست کیاز تھوئی پروردگارن جہنم مز درواز ستو اعزاو ست انسان کرن گنا کچو اعزاو ست ستو تانو ست اور ست درواز پروردگار کم کم تان ست انسان کرن گنا فرماون اچ کن زبان یڑ شرمگا ات تو خر امام رازی سری پڑیو رحمت اللہ
ستو عادہو ست ستو تانو ست چھو گناہ گسن سرزد ست درواز تھوئی جہنم ذات پاک حضرت اللہ حتی اذا جاؤوها فتحت ابوابها علم جہنم کس بٹھس پہ واتن تو ستو درواز ان کھولنے شی سسٹم ربن تھومت نظام ربن تھومت سو شد ازن آز سو جہنم اتن تحت میں خیال آئیس تندوئی سو زالن سوشگوڑنی کے دو زالن آمد اور سو روز دزن برابر قیامت استام تم پت گسن تم کی جوش اس کمی دو خود ہر تم ایک جوش رب یاد جماعت از دن جاد ام جہنم ایک دارو محافظین پرچن یمن کیا ونیک جہنم کیو دربادو کن جہنم اسمز داخل گچن واجو اتھا سوشو ست درواز جنتس کچھ آٹھ درواز دلیل دلیل کشنا سے انزیون قرآن پاکن جہنم شست درواز جنتش آٹھ درواز یہ کم فرمو یہ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ام خدر شوالین بخاری کتاب بدء الخلق سہل بن سعد رضی اللہ تعالی عنہ راوی فرمو فی الجنت ثمانیت ابواب جنت اسمن چھو آٹھ درواز کس درواز آٹھ درواز یہ گئے بخاری سنن ترمذی ابواب الطہارہ حضرت عمر ابن الخطاب رضی اللہ تعالی عنہ راوی فرماون من توجہ یہ میں وضو کر تہمن اسمنس یہ میں وضو کر فاحسن الوضو پس کرن رت وضو وضو گسن زڑ گسن نخوالی گوڑ ات پٹراوین یمن کرن کھلال برابر کھنوٹن تام پٹراوین ات ام پت ات پٹراون ویز پڑن بسم اللہ یوہی گو روت وضو گو ن زیادہ آب خرچاو ترے لیک بجائے شی لیک تان چھلن یہ گو شدت تو گلو اچھا زلفز شدت تو گلو آخر زمان چن پیشن گوئین مز فرمو رسول اکرم سسلم مگر دون چیزن مز یہ شدت کرن گلو کرن کسن چیزن مز دون ابو داود کے حوال آخی دعا منگنس مز گلو کرن بیئی آب استعمال کرنس مز گلو کرن آب خرچائن بے تہاشا مین امتی آپ گس خرچاون محدود اتش حساب در دربار حضرت اللہ مولوی صاحب فاحسن الوضو تچوہیت یہ میں رت وضو کر من تودا یہ گو عموم پت گو خاص فاحسن الوضو پاس کرن رت وضو رت وضو کیا گو سنت مطابق وضو یہ پٹ ہو تو بو جناب محمد رسول اللہ صلی اللہ علیہ وسلم وضو ام پت ثم قال ام پت وضو کرن پت اڑچ پھیرن قبلس کن پت چھ تلن انگج تھود آسمانس کن یہ چھن صحیح کی انگج تھود تلن انگج تھود تلن چھن آسمانس کن صحیح صحیح کی البتہ بہتر تو افضل چھ اگر قبلس کن پھیری انسان ام پت اشہد ان لا الہ الا اللہ وحدہ لا شریک لہ واشہد ان محمدا عبدہ ورسولہ شہشنی ون شکن مخالفت کرنی اس کو ہچی خطب زیشتن کس کس موضوع اس لگتن دہ دو خطب وہ خطب مگر ہچن وضو کرن وضو پت پڑن دعا دعا تی کرن پنس عیال اس یاد پنس پانس کرن یاد اشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسوله اخشي دعا بلبيتي كتابن من باب دعا اللهم اجعلني من التوابين واجعلني من المتطهرين اچكي علماء كرم سند كلام دپني يي سند چن صحيح مگر شیخ البانی شوانا یل باقی سند رالن چھے باقی ترکو یہ حدیث مبارک شن تولن پتہ سشی واتن تقویت کس درجس تقویت کس درجس کو پتہ حقوی قبول پتہ چھو اتاکت گرسن
يل باقي سندش رلاوان والله أعلم. البت زبير علي زي سب شو رحمة الله لبنان أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله. أم بتهكو يم كلمات تبدي يم مجلس سندس اختدام استفتش إنسان كلمات بدل تتزو يا توجه زو تاون كن سات بيتز دهان منتن وهان منتن ترهان منتن ادس گنتس دونس گنتس گنتس ام پتچ عام عادت کشیر مز پتچ زپن کنس مولوی سبس کار حز دعا نیرو کن جائش دینی مجلس پتچ دپن اس مولوی سبس کار حز دعا تا یعنی اجتماعی دعا مگر تشن سرگت کی انفرادی طور اگر اس اجتماع تی کرو کن جائے مجلس روز گنتس دون گنتن ام پت گس اجتماعی دعا کرن کی انفرادی دعا شو سابر کبر مجلس مز ما آس گمز غیبت کنسی ہنس کنسی ہنس چگل ما آس گمز بیادبی ما آس گمز گر شرعی حرکت ما آس گمز فرموک مجلس ہندس کفارس مز ازو یم کلمات پڑن مولوی سب تی مقتدی سب تی یم کلمات چ مجلس ہندس آخرس مز دیون پڑن یل وقتو تی نیرو سبحانك اللهم ربنا وبحمدك اشهد ان لا اله الا انت استغفرك واتوب اليك يم كلمات گچن پڑن يل كن جاي بهمو رشتہ داری مز یار دوستی مز دکان اس پہ اخرس پہ يل نيارو تم سات گچن پت يم كلمات سبحانك اللهم ربنا وبحمدك اشهد ان لا اله الا انت استغفرك واتوب زبیر علی زائی سری پڑیو رحمت اللہ لقی گزرو یا عالم سڑا گہرائی رسلس امچ صحیح سندن ونن وضو پتہکو یہ دعا دی پڑیت وضو پتہکو یہ دعا دی پڑیت گئی تو اترا دعا وضو پت یاد ام کریو تو یاد پنیس آیالس پنیس پانس بیت کر یاد تو اتی کریو یاد ام پت فرماون فتحت لہو سمانیت ابواب الجنہ یس وضو کرنا پد پڑے اشہد ان لا الہ الا اللہ وحدہ لا شریک لہ واشہد ان محمدا عبدہ ورسولہ انعام کیا شس اگو انعام تگس نو ان کے انعام انعام کو چاروی انعام کو گفت اگر زبر لاو تل کیا بنی چاروی یل زیر لاو تل کیا بنی گفت انعام کیا دیس پروردگار گفت فتحت لہو سمانیت ابواب الجنہ ام سن خطر چھو جنت اک اٹھوے درواز کھولن پروردگار کس درواز اوڑ درواز پت پت چھو سیون ون یدخل من ایہا شا اٹھو درواز او مزیم درواز خوشی تم درواز گز جنت از داخل وضو کرو سنت مطابق اٹھوے درواز ترو اونئی یل ذات پاک حضرت اللہ انیس باقی سنتن پڑھتے اوئی میں روزے انیس کو تا انام دی پروردگار یہ گو اک سنت جہنم شست درواز جنت شوڑ درواز جہنمی واتن جہنم اس نزدیک فتحت ابوابها وقال لهم خزنتها ستوے دروازے ان کھولن جہنمی ان خاطر پروردگار ایت جماعت اس دیج جہنم کے عذاب نش نجات آمین یا رب العالمین. مگر ام جہنم اک داروغ محافظین ام رکائن جہنمی ان ونک علم یعتکم رسل منکم کیا تائی مز آئینا تہند رسول علیہم الصلاۃ والسلام آیا تائی کن تم اس نے انسانوں مز فرشتن تش اعتقاد انبیاء ش انسانوں مز کمو مز انسانوں مز اگر البت انسانن ہن سردار انسانن ہن سردار مگر چھ آز نسل انسان آز نسل بشر انسانوں مز رسل منکم یتلون علیکم آیات ربکم وینذرونکم لقاء یومکم هذا اے جہنم اسمن ان کے نزائی لبن والو تہ کن آیا تہ منز رسل علیہم الصلاۃ والسلام یتلون علیکم آیات ربکم
یمو تۄہہِ پٮ۪ٹھ پٔرۍ اللہ تعالیٰ سٕنٛدِ آیات آیاس، یہِ چھِ یِمن ہیٚوان یِم جہنم کِس بٔٹھِس پٮ۪ٹھ کیاہ جواب، یتلون علیکم آیات ربکم وینذرونکم لقاء یومکم ھذا، بیٚیہِ کھوژنٲیہو نہٕ ییٚمہِ دۄہ کہِ مُلاقات نِش، تہٕ بیٚو دۄہ چھُ یِنہٕ وول، یا چھُ اِنسانَس کَرُن جنتَس سۭتۍ مُلاقات، یا چھُ اِنسانَس کَرُن جہنمَس سۭتۍ مُلاقات، یا چھُ اِنسانَس گژھُن جہنمَس منٛز گِرفتار، یا چھُس گژھُن جنتَس اَندَر عیشو آرام لَبَن والٮ۪ن اَندَر. یہِ دۄہ بووا ییٚمہِ دۄہٕچ دِژوَ تِمو زان، ییٚمہِ دۄہ یَتھ دۄہَس مُتعلق دیُتوا تِمو تۄہہِ عِلِم، یہِ دۄہ بوو ہیوا عقیٖدَے آخرت بوو ہیوا، دوٚپہوا جنتٕچ کٔرِو کامہِ، دوٚپہوا جہنم نِش روٗزِو باز، ووٚن ہیوا قالوا بلا، جہنمی وَنن دروازَس پٮ۪ٹھ دَپن قالوا بلا، أے پرژھن والیو پوٚز اَسہِ آیے وَنن وٲلۍ، تِمو کوٚر دۄہل تہِ قۄربان، تِمو کوٚر روتُل تہِ قۄربان، تِم ٲسۍ اَسہِ اَتھَس تھپھ کٔرِتھ یِوان، دَپان ٲسۍ ؤلِو یہِ گٔے وٕ جنتٕچ وَتھ، تِم ٲسۍ دَپان یہِ گوٚو سُنت، یہِ گوٚو بِدت، تِم ٲسۍ دَپان یہِ گوٚو شِرک تہٕ یہِ گوٚو توحیٖد، تِم ٲسۍ دَپان یہِ گوٚو ثواب تہٕ یہِ گوٚو گۄناہ، تِم ٲسۍ دَپان یہِ چھُ دیٖن تہٕ یہِ چھُ بے دیٖنی، تِم ٲسۍ دَپان یہِ چھُ حلال تہٕ یہِ چھُ حرام، تِم ٲسۍ دَپان یَپٲرۍ چھو کامیٲبی تہٕ یَپٲرۍ چھو ناکٲمی. قالوا بلا، ضروٗر آیہِ، رۄبَن تھٲو نہٕ کُنہِ اُمَتَس پَرگی، رۄب العالمیٖنَن سوٗز پرٛٮ۪تھ کُنہِ اُمَتَس ہُنٛد کیٛاہ لِکُلِ قومٍ حاد، ہِدایتَس کُن بُلاوَن وٲلۍ، ہِدایتَس کُن رہنُمٲیی کَرَن وٲلۍ، سُہ مِن آدَم اِلا محمد صلی اللہ علیہ وسلم، پَروَردِگارَن برابر تھٲو رۄبِ کایِناتَن حُجَت قٲیِم کٔرِتھ اِنسٲنیتَس. قالوا بلا ولكن حقت كلمة العذاب على الكافرين، اَسہِ آیے وَنَن وٲلۍ ٲخرَس پٮ۪ٹھ آیاو ییٚمہِ اُمَتُک غمخار، ییٚمہِ اُمَتُک بِہیٖخا، ییٚمہِ اُمَتُک سردار جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم، یِہِنٛدِس روحِ مُبارکَس کَنہِ آیہِ لایا، یِہُنٛد جبیٖنہِ مُبارک زخمی آو کَرنہٕ، یِہِنٛدٮ۪ن دانہِ مُبارک آیہِ شہیٖد کَرنہٕ. عایشان پرُژھ جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم، طایفہٕ کھۄتہٕ تہِ چھا کانٛہہ سخت دۄہ؟ ییٚمہِ دۄہ تیوٗت آو جِسمہِ مُبارکَس خوٗنہِ مُبارک، پایے مُبارک گٔے، پایے مُبارک گٔے قۄربانہِ مُبارکَس اَندَر بَن، یہوٗد سٕنٛدِس باغَس اَندَر نیوٗ پَناہ محمد رسول اللہ صلی اللہ علیہ وسلم، سخت روٗد نہٕ جِسمہِ مُبارکَس برونٛہہ کُن پَکنٕچ. اللہ اکبر، اللہ اکبر، پیغمبر کریٖم صلی اللہ علیہ وسلمَس چھِ کَنہِ یِوان لایِو، پَتہٕ چھِ یِوان وَننہٕ شاعرُن مجنوٗن ساحرُن کذاب، ییٚمِس أسۍ کَنہِ چھِ لایَن یہِ چھُ شٲعر، ییٚمِس أسۍ کَنہِ چھِ لایَن یہِ چھُ پاگل نعوذ باللہ، ییٚمِس أسۍ کَنہِ چھِ لایَن یہِ چھُ جادوٗگر، ییٚمِس أسۍ کَنہِ چھِ لایَن یہِ چھُ اَپدوٗر نعوذ باللہ. مگر لگا ست غم خٲری، اللہ اکبر، جبریل علیہ الصلوۃ والسلام دوٚپُن یِم چھِ زٕ پہاڑ، أکِس پہاڑس چھُ ناو جبل احمر، بیٚیِس پایس پہاڑس چھُ ناو جبل ابو کبیس، پروردگار چھُ سورُے منظر وٕچھان، بہٕ سوٗزُس رۄبن یِمن دۄن پہاڑن کرٕ بہٕ حُکُم یِم یِن تہٕ بٔستی کرِ نیستہٕ. ؤنِو حظ کیاہ چھُو وَنان، لگہت غم خاری آسنس محمد رسول اللہ صلی اللہ علیہ وسلم، بل ارجو ان یخرجہم اللہ من اصلابہم من یعبد اللہ وحدہ ولا یشرک بہ شیئا، اے جبریل تُہۍ آیو دخمہِ مبارکن مرہم کرنہٕ خٲطرٕ،
مگر میان زخم مبارکن گس تم دو مرحم ضرور این ید پشت مز تم پروردگار یم اعلان کرن اشہد ان لا الہ الا اللہ واشہد ان محمد عبدہ ورسولہ ضرور این ید ذریت مز تم پروردگار یم توحید ڈنک بجائن یم توحید اعلان کرن یم رسالت اقرار کرن مے چھ امید ضرور این ید ذریت مز یت اسلام سادن والن پروردگار تمی دو گسی من زخم مبارکن مرحم جناب محمد رسول اللہ عائشہ چھ ونان ام دوہ کھوت تہ چھ کانہہ خطرناک دوہ یم دوہ یوت خونی مبارک ووت فرموسا اکھ دوہ چھ سہ گو احد یل کھلبلی من چھ یل ستے رود اند اند حصار بنت دیوار بنت یمن مز پتم جمعہ تہ ونیا مے اکھ رود سعد بن ابی وقاص رضی اللہ تعالی عنہ یل من مز سارے مبارک تھوت تلن محمد رسول اللہ صلی اللہ علیہ وسلم اما کافر ماؤن حض دیکھ سعد اس ونن سارے مبارک جھکیوں باز لگے بلائے اور رسول اللہ اگر تیری میون جسم چھ تیار مین ات چھ تیار میون خر چھ تیار مین یڑ چھ تیار میون ڈک چھ تیار میون بت چھ تیار مگر تُہ مت تل تم پن سر مبارک تھوت اتن زخمی گچھو یا رسول اللہ صلی اللہ علیہ وسلم ذکیل سیدی رخ ساری مبارکان ابا بکر صدیق سعادت گمت حاصل تم اکثر موقع پہ سودمت ام سات تہ ہائے تمیم کڑنہ نبر ام پتہ آو صحابی اکھ رضی اللہ تعالیٰ عنہ تم ون تہ زیونمت آز دی تو مے یہ سعادت آز لگا بلائے محمد رسول آز کرا پنن پان وفادار وفا شارن اندر پیش راوی کرن بیان اکیل نبر کرن کرن چھ اگدن گسن شہید بیا اکیل نبر کرن کرن چھ بیا اگدن گسن شہید سیت میتے اگر دندس چھ کن جائی تکلیف چھ پتہ کھنڈ کھیو زیادہ کیوں نا لیپٹن چائے زیادہ شوگر کھیو زیادہ مگر امس چھ دند نظر گسان وجہ چھ ام چھ سودمت میس دل کس قرار مین چشمن ہند شہجار محمد رسول اللہ حالت گئی یہ سل کھلبل مچے ساری ژل سر مبارک تہ زخمی روی مبارک تہ زخمی تہ آئے چون تہ میون جگر فاطمہ رضی اللہ تعالی عنہا یہ ٹاٹ زالن ات سور نیرن یہ سور چترا زخم مبارکن محمد رسول اللہ حضرت علی رضی اللہ تعالیٰ عنہ آب ترا زخم مبارک کرن خون مبارک صاف ٹاٹ زالن چون تہ مین جگر فاطمت زہرا رضی اللہ تعالیٰ عنہا یہ فا ٹاٹ زالن پت یہ سور بنن یہ سور زخم مبارکن لاگن ایڈین بجائے بے کن دوا بجائی فاطمت الزہرا رضی اللہ تعالیٰ عنہ مگر آو مسلم شریف کھولو زبان مبارکس پر کیف یفلح قوم شجو نبیہم وقصروا ربائیتہ وہو یدعوہم الاللہ دعوت سمجھو گری بہت کت کرنا سہلت چانت میان کت کرنا سہلت آسان یہ شہے یہ گہے الفت میں قدم رکھ یہ شہے گہے الفت میں قدم رکھنا ہے لوگ آسان سمجھتے ہیں مسلمان پرچو محمد الرسول اللہ چت میں شوت مت ثابت پھر بروٹ ہسا بڑ موج دن پنس امس بچہ ثابت سہ تیل وور تم پہ ثابت ووتمت ثے نش تو مے نش یہ دین چت میں مے پی محنت کریں توے چھ قدر یہ پریچو تھی پن اسلاف یہ دین کشیر تام واتنس من پریچو تھی امیر کبیر میر سید علی حمدانی رحمت اللہ یہ پریچو تھی بلبل شاہ عبد الرحمان شاہی بلبل ساری پڑھو رحمت اللہ ام سن زندگی زیادہ کر وفا یہ ستجی یا پانچ تجی نئی وری رود کت کشیر مز ام پت تجی علم بار کر امیر کبیر میر سید علی حمدانی ام خانقاہ بنائے کمہ خاطر خانقاہ بنائے نا تم
دار رٹو پنن پن معاف کرزو مے پوز وننس پٹ گژھ مسلمان ناراض گژھن تم چھن ونمت یہ دار رٹ عبد الرحمن یہ دار رٹ عبد القدوس یہ دار رٹ عبد الرحمن تم چھ ام موجب یم خانقاہ بنامس چونکہ جمع اس لوک گھن پہ اسکن باون کلمہ حق کلمہ یہ اس آمدنی ہن ذریعہ ات پہ ام تقسیم کریں ات پہ گوس نیرن توحید بول بالا محمد الرسول اللہ صلی اللہ علیہ وسلم خون مبارک چھ وچان یہ فرمان یہ قوم کت گھ کامیاب یم قوم پن پیغمبر کور زخمی صلی اللہ علیہ بے کری حق دندان مبارک شہید یہ قوم گچا کامیاب یہ نیران زبان مبارک کمس محمد الرسول اللہ صلی اللہ علیہ امہ خاطر پڑھ میں سورہ آل عمران آیت نمبر چھن میں ونک زبان یاد کی مشن پتہ یہ تس کیا ون ناون پروردگار فرمو لیس لک من الامر شیء او یتوب علیہم او یؤدبہم فانہم ظالمون چھن شایان تو زیبا میس پیغمبر صلی اللہ علیہ وسلم ون پن زبان مبارک سہ قوم کت گھ کامیاب یم زخمی کور پن پیغمبر صلی اللہ علیہ وسلم یم شہید کر دندان مبارک صلی اللہ علیہ وسلم حس سہ قوم کت گھ کامیاب یہ پیغمبر صلی اللہ علیہ وسلم شایا رب اگر یژھی یمو ژ زخمی کورک تم تو بہ قبول پروردگار ہاں یہ معلوم ہے اللہ کو کہ یہ لوگ ظالم بن بیٹھے وقتی طور پر ان کو یہ پرکھ نہیں حاصل ہوئی تمیز نہیں حاصل ہوئی کہ ہم کس عظیم شخصیت کو زخمی کر رہے ہیں کس عظیم پیغمبر پر پتھر برسا رہے ہیں کس عظیم پیغمبر کا چہرہ مبارک زخمی کر رہے ہیں معلوم ہے اللہ کو کہ یہ لوگ ظالم بن بیٹھے لیکن اگر اللہ چاہے تو ان ظالموں کو بھی اللہ اپنی رحمت و مغفرت میں جگہ دے گا یہ منتے ہیں کہ اللہ تعالیٰ پنس رحمت اس اندر جائے دیت فرموس یدو سخت جناب محمد رسول اللہ جہنمی جہنم کس دروازے سے پٹھ رکا قالو بلا تم ان ضرور اس آیا ونن ول باون ول تمو کر اتس تف تہذ دہل گزرے ات مز تہذ روتل گزرے ات مز ولیکن حقت کلمۃ العذاب علی الکافرین مگر کافرن پٹ گو رب العالمین سن عذاب سبت یمو کافر و مون امس غم خار تو امس عظیم انسان سن دعوت تہ اس کیا ون ان انتم الا فی ضلال کبیر بچو زو سور رلاون تو کرو تھوڑا گور سورہ ملک سورہ زمر سورہ زمرہ سندر چھ ونن اس آیا آئے ہوتھ کیا چھ ونن اس نش آیا آئے ونن قالوا بلا قد جانا نذیر فکذبنا وقلنا ما نزل اللہ من شیء ان انتم الا فی ضلال کبیر سورہ ملک کے حوالے اس تو شاندن وقتن پیرو پرنتی چھو الحمدللہ مین بچ تن یاد تہند بچ تن یاد یہ کیا بہ بار بار تھی ون یہ سور یہ سور پڑھ گزرک اللہ اکبر عذاب قبر نش بچائی پروردگار یہ سور کر سفارش پنس پڑھن ولس تو عمل کرن ولس یم ثے ون سفارش کرن تم چھن سفارش کرن تنسے خیال آسی ماہ رجب آو حلوہ ولوہ کرو پندرہ شعبان سو کر سفارش ظاہرن پندرہ شعبان پر روزہ رکھیں گے شاید مجھے سفارشی ملے گا کوئی دلیل نہیں ہے واللہ العظیم واللہ العظیم کوئی دلیل نہیں ہے ستائیس رجب کو ایک شب منانا کوئی دلیل نہیں ہے شب معراج کی کوئی دلیل کتاب و سنت سے حاصل نہیں ہو رہی ہے اگر یہ سمجھو میں تو سفارش کروں قبر مز تلچی سورہ ملک کرن یاد پت وضو کرن نماز ہند پٹ پت شنگن وقتن پنن یہ ذکر بناون پنن یہ وظف بناون پت انکن احکاماتن پٹ عمل کرن قبر ہند عذاب نش تہ بچائی ذات پاک حضرت اللہ یل وین محشر گژھ بپا تو یہ سورت کر اللہ تعالیٰ ہس سی باضابطہ طور کلام دپس یہ اس میں شنگن وقتن پڑن پت اس عمل کرن یہ بچاون آزنار جہنم
جہنم اتھ سورس من چھ رب دپن دپن یم داروغ رکاین یمن یم جہنمک مستحق آسن یتھ جماعت اس دین نجات قالوا بلا قد جاءنا نذیر اس آیا یہ بیم کر فکذبنا بس تمو کوتھو جٹ لو وقلنا ما نزل الله من شيء اس ونخ واپس کہیں تشن اللہ تعالی نازل کرم دی کیا چھو تو کھوسنا ان انتم الا في ضلال كبير تو شو دوری چ گمراہی مس بج گمراہی مس یعنی اس ون یم نہیں پیغمبرن تو شو گمراہ اس پٹ آج شو ونن ہم گے بعد دیکھو ہم گے ڈیلی بیت یم دو جو نو بوزن چت میں گچھا ہتک اگر چت میں ونن ہم گے ڈیلی بیت اگر چت میں ونن ہم گے بعد دیکھو اگر چت میں ونن ہم گے ایجنٹ اگر چت میں ونن یم گئی ہم تو ہم سد بامبر وا کھوچوا مولوی صاحب بہت حض آیا مگر چیش پتہ پتہ کورک میں گامس مز دائر تنگ چیش شیخ ظاہرین چ لاگ رفل یدین کرن آمین بالجہر کرن توحید و سنت دعوت اپناون میان خطرہ اس پوش مال روپی مال تیار یمن مولوین چھن روپی مال یون تراون تم چھ بدل یم روپی مال چھ رٹن پوش مال تی چھ بدل مولوین تراون یون روپی مال تی بدل مولوین تراؤن یون تمن آو بگت کرن تمن شہت یہ گو زہر پیال چون پن پان پکن ات سخت وت مز مشکل وت مز استقامت منگن در دربار حضرت اللہ ات سینس پہ پل تھونا پہ ون انکار کر چھن کن پروردگار دب ترے ہاتھ تو شیر چھ مشکل کشا مگر یہ چھ سینس پہ پل تھونے وز تہ پڑھنے یون احدن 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 کن چھ ذات پاک حضرت اللہ یل نہ دشمنس ام سب تہ تسل یون پتہ چھ یون ات کپڑ چادر مز اکہ طرف بند کرنے کپڑ چادر بیہ طرف یل یون تراؤن پتہ دہ یون دن کمس چان تہ مین چھ کتھے یمس بنگ آسن شرف بخش پروردگار بزرگ محمد رسول اللہ یم بانگ ترو یل انتقال کر محمد رسول اللہ یم مدین شریف ترو مدین منورہ چھوڑ دیا فرمو چھ کیا شک تراون دبن بوسس بانگ وز پڑن اشہد ان محمد رسول اللہ بہس بانگ وز پڑن بس گوہی دن اس میں برونکن چھ دلک کراؤ چشمن ہند شہجار محمد الرسول اللہ صلی اللہ علیہ وسلم یل باز بانگ پڑ تو برونکن اس ابا بکر صدیق کہ ہیک نہ کھڑا رود کہ ہیک نہ پن استقامت لبت کھڑا رود نج بلال حبشی رضی اللہ تعالی عنہ انتقال وز ترون مدینہ منورہ ابا بکر صدیق رضی اللہ تعالیٰ عنہ سمبھج خلافت بوجھ خلافت ذمہ داری اگر وہ شوخ من سنون واپس بلال رضی اللہ تعالیٰ عنہ واپس ان پدونے اس پڑکھنا تتھے پڑ بانگ ات پڑ بانگو سک پڑن در وقت محمد رسول اللہ صلی اللہ علیہ وسلم مشکلن پڑن اشہد ان لا الہ الا اللہ اشہد ان محمد رسول اللہ پڑھنے چ استوڑ ام پچھن فور بش سن لبن پانس برہ کن محمد رسول اللہ ام آج چون لڑائی حاضر و ناظرس پہ تم ہسا میں برہ کن تم ونو بلال اس نا فکر تورمت تم دیتو جواب تم دک تہ ون تہ سمجھ بلال کیا ترو مدینے مت سی تو یمن چیزن پہ لڑائی عقید مان تو کتاب ام پتہ ات کپڑ چادر مز کیا دن دہ دہ مگر ات آواز نیران تو احد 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 اس یہ وقت اختیار کرے ام سند خاطر یم چیز لازم داری وستون یہ داری وستون یہ انتہائی مشکل تو انتہائی صبر آزم قالوا بلا ولكن حقت كلمة العذاب على الكافرين اس آیا دائی
مداوت دس مگر اس مانہ تہذ کھیل لہٰذا گو سبت لہٰذا گو سچا قفرن پہ رب سن عذاب یل جہنمی انسان یہ ون ون ونکم واپس کم جہنمک دارو قیل ادخلوا ابواب جہنم خالدین فیہا فبئس مثوى المتکبرین اے تاون زدو اے بدبختو اے بد قسمتو تے منن والو ونیو یل نو تو مونو تون قیل ادخلوا ابواب جہنم گسو جہنم کیو دروازو تو داخل جہنم سندر خالدین فیہا ون چروزن ہمیشہ جہنم سندر مگر اچن اچن ون فبئس مثوى المتکبرین یہ جہنم جائے چھو نا عام جائے یہ چھو یش جائے بر جائے تریش لگو جہنمی انسانن تریش بدل دن جہنمی انسانن ہن پال تو پاک اللہ تعالیٰ دین یت جماعتس نجات لا یسمن ولا یغنی من جو لا یسمن ولا یغنی نچل رائخ تریش تو نچل رائخ بچ تریش منگن تریش یت سدن یل تریش گل آسس مز تراین یت پٹ کنڈ ہڈ منچی ون کڈن پھمبلش یتھے پٹ وسنک زل اتھٹس اللہ تعالیٰ دین یت جماعتس اللہ تعالیٰ دین مسلمان ابھی فرموک صبح تو شام ایزو منگن امہ جہنم نش پروردگارس پناہ پروردگارس ایزو منگن بیو جو صبح تو شام کرن سید الاستغفار اسم اعظم ویز پوچھو سو بدی ون ویز پر ات ویز پر شن کہن تے پابندی اپناونس صرف چس پابندی حرام گشن کھن انسان غلط گشن کرن انسان باقی گھس اپنا تری تری لٹ ست ست لٹ پناہ منگن پت سید الاستغفار تی منگن اللہم انت ربی لا الہ الا انت خلقتنی وانا عبدک وانا علی عہدک ووعدک ما استطعت اعوذ بک من شر ما صنعت وابوء بنعمتک علی وَعَاتَرِفُ بِذُنُوبِي فَاغْفِرْ لِي ذُنُوبِي فَإِنَّهُ لَا يَغْفِرُ الذُّنُوبَ إِلَّا أَنْتَ یہ کرجو یاد یہ شو تمام کتاب اللہم انت ربی لا الہ الا انت اے میں معبود برحق سوئی شکمیون پالنہار لا الہ الا انت سب اگر چون کہنتی معبود خلقتنی سوئی شکمیون پادر وانا عبدک بشوش چون بند وانا على عهدک بشوش چونس عہدس پٹ ووعدک بے چونس اس وعدہ عالم ارواس من چھ تم ہچم ہتمت یل دتم الست بربکم قالوا بلا شهدنا وانا على عهدک ووعدک ما استطعت مگر الفاظ وش رسول اللہ صلی اللہ علیہ وسلم پنی استطاعت مطابق چس کوشش کرم ات وعدس پٹ قائم و دائم روزنس مگر اعوذ بک من شر ما صنعت امی باوجود چسی ون مے نش گھن شر تہ مے نش گھن غلط تہ ون چیسی اس میں غلط گھن چونی ذات مبارک چسن منز انن چونسی ذات مبارک کیس برکتس من چسی پناہ منگن امی شر نش امی شر نش بچے زم منز چسن انن چونی ذات مبارک وابوء اليك بنعمتك علي بس اعتراف کرن یم نعمت چھ تم چھ چانی طرف پنن چھنی می پنن چھنی می کی واعترف بذنوبي بیش سی اعتراف کرن پنن گناہن ہوند بیش سی اعتراف کرن پنن فغفر لي ذنوبي صبحن تہ شامن گچھ پڑھن صبحن تہ نماز پڑھ شامن تہ نماز پڑھ فاغفر لي ذنوبي فانه لا يغفر الذنوب الا انت پاشیسی چے منگن یمیم شرچ گمیت گناہ چم گمیت مکرزی من گناہ نش پاک تا مغفرت کرزم سبغور چون یمن گناہ نش مغفرت کرن ول اتکا شو سپت فرمان ولا یقولها حين يصبح فيأتي عليه قدر قبل أن يمسي إلا وجبت له الجنة يسي صبح پڑھ فجر پڑھ تھس
اگر أمس پٮ۪ٹھ مقدر آو غالب یعنی گزریو أتھۍ دۄہس منٛز گزریو کیٛاہ پتہ کۭتیاہ گزرے پتہ چھا نہ اَسہِ دِیا بٹوار وٕچھنہٕ پروردِگار اَسہِ دِیا نٮ۪ماز پرنہٕ پروردِگار اَسہِ دِیا دِگر پرنہٕ پروردِگار مگر ییٚمِس صُبحن آسہِ پوٚرمُت مُقدر آسہِ غٲلِب شام یِنہٕ برونٛٹھ گُزریو مگر صُبحن چھُنہٕ پوٚرمُت اسمِ اعظم سید الاستغفار سید ال یعنی مغفرتُک سردار مغفرتُک سردار اللہ تعالیٰ سُنٛد رسول صلی اللہ علیہ وسلم چھُس فرماوان اگر اَتھ دۄہس منٛز گُزریووُکھ چانہِ خٲطرٕ چھُ جنت واجب اگر شامن گُزریوکھ یعنی شامن پوٚرُتھ پتہٕ گُزریوکھ راتھ کیُتھ صُبح یِنہٕ برونٛٹھ راتھ کیُتھ گُزرن وٲلِس چھُ وَننہٕ یِوان شامن بنٲے زِ پَنُن وظفہٕ اللہ تعالیٰ کَری اَتھ رٲژ منٛز موت یِنہٕ پتہٕ جنت چانہِ خٲطرٕ واجب یِہوے چھُ دعوتُک اصل اصوٗل لُکھ جہنم نِش بچاوٕنۍ جنتس کُن یِہوے چھُ دعوتُک نِچوڑ چھُ یِہوے اَمہِ پتہٕ کِتھ پٲٹھۍ چھِ یہِ دعوت دِنۍ کٕمَن اصوٗلن پٮ۪ٹھ چھِ دِنۍ اگر اللہ تعالیٰ زِندٕ تھایہِ پکناوو برونٛٹھ اللہ تعالیٰ ہس منٛگو بوزنہٕ پتہٕ وننہٕ پتہٕ دِیِن عمل کرنُک توفیٖق وَ آخِر دعوانا ان الحمدُ للہ رب العالمین.